یتھ کانٛہہ یہِ کٲم حظ گٔے واریاہ ڈاوُن پَتہٕ سوٗنٛچُم مےٚ بہٕ بَناو کینٛہہ الگ ییٚمہِ سۭتۍ اَتھ تھوڑا پرٛموٹ مِلہِ ہا تہٕ اَمی حظ کٔر مےٚ یہِ کٲم شروٗع مےٚ حظ بَنوو پَتہٕ مےٚ آو دٮ۪ماغَس منٛز آیڈیا یہِ سلمان خانُن یہِ چھُ کَم یہِ چھُ لگ بگ بَچہِ لۄکٹٮ۪ن بَچَن منٛز مطلب پاپ یہِ فیمَس چھُ یہِ تہٕ مےٚ حظ آو پَتہٕ یِہوے دٮ۪ماغ اَمہِ سۭتۍ مےٚ مِلہِ اَتھ کارَس تہٕ یہِ پرٛموٹ مہ گژھِ یہِ کٲم تہٕ یہِ حظ آو مےٚ اَمی بَنوو مےٚ یَتھ حظ لٔگۍ اَسہِ شےٚ رٮ۪تھ بَناونَس اَتھ حظ گوٚو اَتھ بَنٲو أسۍ بیس مطلب سِلِک تہٕ مِٹیٖریَل تہِ گوٚو تَتھ سِلِکٕے یہِ بَنیو سِلِکان سِلِک یہِ چھُ ڈاے باے ڈاے یہِ چھُ ناٹ یہِ چھُ ژوٚوُہ تار ژوٚوُہ وار وَنان اَتھ قٲلیٖن مطلب قٲلیٖن وٲلۍ منٛز ژوٚوُہ تار ژوٚوُہ وار گَرٕچ حالت چھِ اَسہِ ییٚمہِ سۭتۍ یَتھ کارَس پٮ۪ٹھ چھُنہٕ تیوٗت اَسہِ گژھان یَتھ چھُ اَسہِ دۄہَس تیوٗتاہ چھُنہٕ اَتھ پھَلان کینٛہہ یَتھ دیُت نہٕ باقٕیو تہِ یَتھ تَوجوٗ مطلب یِم اَسہِ وعدٕ ٲسۍ کَران یا کینٛہہ تِمو تہِ دیُت نہٕ یَتھ سۭتۍ یہِ روٗز کٲم یِمَن ترٛہَن ؤرۍیَن أکسٕے اَکھ تہِ چھُ اَتھ لیوَل بۄنٕے گژھان ہیوٚر چھُنہٕ اَتھ کھَسان کینٛہہ میون مَسلہٕ چھُ یی اللہ تعالیٰ بہتر زانان یِم سٲنۍ مان ژٕ یَتھ یِم پَکناوان ٲسۍ تِمو دیُت نہٕ شاید میٛانہِ خیال اَتھ تَوجوٗ کینٛہہ وٕنکیٚس آسان میانہِ میون دٮ۪ماغ چھُ تقریٖبن آسان وٕنکیٚس یِمے ٲٹھ دہ ساس آسان وٕنکیٚس یہِ کٲم کران دۄہ کھۄتہٕ دۄہ چھِ یہِ واریاہ کَم گژھان میون غرض اوس یہِ کہِ یَتھ گوٚژھ تھوڑا بہت چھِ گژھان یہِ گوٚژھ أسۍ ہٮ۪کو نہٕ تہِ ؤنِتھ یَتھ سرکار تہِ چھُنہٕ اَسہِ تَتھ سۭتۍ چھُنہٕ اَسہِ مان ژٕ سَمجھ کینٛہہ تِمو کوٚرا یَتھ سۭتۍ کینٛہہ کِتھ کِہیٖنۍ نہ چھِ اَسہِ یِم اَتھ وَنان یِمو منٛزٕ تھٲیمٕتۍ چھِ بَڑٕ نہ منٛزٕ یِم چھِ تھٲیمٕتۍ یِمو تہٕ تِہُنٛد تہٕ آو نہٕ اَسہِ حِسابا تِمو کیٛاہ کوٚر یَتھ سۭتۍ ہینٛڈیکرٛافٹ ڈِپاٹمٮ۪نٛٹ چھُ ہر وِزِ دعوٕ کَران کہِ أسۍ ہَسا چھِ کٲم برونٛٹھ پَکنہٕ خٲطرٕ واریاہ کینٛہہ سِکیٖمہٕ لانٛچ کَران یَتھ منٛز أکِس آرٹِزَنَس فٲیدٕ واتہِ وٕچھ حظ یہِ چھُ سارنٕے برونٛٹھ کَنہِ یِم ییٚمیُک سوال یِم چھِ وَنان مگر اَکھ چھُ تیٚلہِ کیٛاہ چھُ دۄہ کھۄتہٕ دۄہ کٲم کَم گژھان تیٚلہِ کیٛاہ چھُ نوٚو کانٛہہ یہِ مطلب نوٚو کانٛہہ مطلب یہِ نِو جَنریشَن چھِ یِوان یِمو منٛز کیٛازِ چھُنہٕ کانٛہہ ہیٚچھان اگر یِم دعوا چھِ کَران تیٚلہِ کیٛازِ چھِنہٕ یِم بَناوان یَتھ یَتھ مُتعلِق سونٛچان مےٚ اوس بیٛاکھ بَڑٕ تٔمِس گٔے ڈٮ۪تھ سُہ تہِ اوس یہِ کٲم کَران بَچہِ چھِ اَسہِ پَران جِناب اہن حظ آ خاص کَر بَنٲو اَسہِ یہِ سلمان خان یہِ خٲطرٕ میون مقصد چھُ یہِ یُس یہِ سٲنۍ کٲم چھِ یہِ وٕنکیٚس واریاہ ڈاوُن لیولہِ پٮ۪ٹھ یَتھ گژھِ ہا اگر بہٕ سلمان خانَس پانہٕ مِلہٕ بہٕ وَنہٕ ہا تٔمِس یہِ سٲنۍ کٲم گٔژھ گژھٕنۍ تھوڑا پرٛموٹ اہن حظ آ یہِ چھِ میٲنۍ دِلی خٲہِش اَسہِ اوس یہِ بینر اکھ اوس اَسہِ مطلب پوسٹر آو ہیوٗ تہٕ پَتہٕ حظ کٔر اَسہِ کٲم اَسہِ کوٚر پَتہٕ تٔتھۍ پٮ۪ٹھ یہِ آو مےٚ آیڈیا پَتہٕ حظ کٔر مےٚ کٲم تٔتھۍ پٮ۪ٹھ لیٚچھ مےٚ یہِ تعلیٖم یَتھ یَتھ چھِ آسان مان ژٕ یہِ چھُ اَسہِ پَنُن آرٹ اکھ یَتھ منٛز پَتہٕ چھِ أسۍ یہِ تعلیٖم لیکھان گۄڈٕ کاکدن پٮ۪ٹھ جِناب تہٕ یِمن کاکدن منٛز چھِ أسۍ تاران اَتھ یہِ چھُ آسان کاوُنٛٹ حِساب یَتھ تعلیٖم اکھ پَتہٕ حظ چھِ أسۍ کران کٲم تَمہِ حِساب چھِ پَتہٕ أسۍ سایز کیاہ بَنہِ تہٕ پَتہٕ بَنو اَسہِ اَتھ یہِ سایز